viață. Unde să... Assalamu alaikum wa rahmatullahi wa barakatuh. Innal hamdalillah nahmaduhu wa nasta'inuhu wa nastaghfiruhu wa nu'minu bihi wa natawakkalu alayhi wa na'udhu billahi min shururi anfusina wa min sayyiati a'malina man yahdihillahu fala mudilla lahu wa man yudlilhu fala hadiya lahu ashhadu an la ilaha illallah wa ashhadu anna muhammadan abduhu wa rasuluhu arsalahu bil haqqi bashiran wa nazira wa man yuti'illah wa rasulahu faqad rashad wa man yasi'illah wa rasulahu faqad dalla wa gawa wa la yadurru allah shay'a illa nafsuhu اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار أما بعد قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم فلا وربك لا يؤمنون فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجد في أنفسهم حرجا مما قضيت ويسلم تسليما اللهم ارحمنا بالقرآن العظيم واجعله لنا إماما ونورا وحجة وشفاء وفتن يا رب العالمين اللهم اجعل القرآن ربيع قلوبنا ونور أبصارنا وذهاب همومنا وغمومنا يا ودود يا ذا العرش المجيد ويا فعال لما يريد يا مغيث أغيثنا يا مغيث أغيثنا يا حلال المشكلات حل لكل مشكلاتنا يا حلال المشكلات حل لكل مشكلاتنا يا شافي الأمراض اشفى أمراضنا يا شافي الأمراض اشفى أمراض الحاضرين الغائبين يا شافي الأمراض اشفى أمراضنا ربي اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي سبحانك لا علم لنا إلا ما علمتنا اللهم زدنا ولا تنقصنا واكرمنا ولا تهنا اللهم استر عوراتنا اللهم انصر الإسلام والمسلمين اللهم أعز الإسلام والمسلمين وصلى الله على النبي وعلى آله وأصحابه أجمعين آمين يا رب العالمين خوشا مسجدو مجلسو خانقاہ خوشا مسجدو مجلسو خانقاہ کدھر وئے بود قیل کالے محمد صلی اللہ علیہ وسلم کدھر وئے بود قیل کالے محمد بود در جہاں ہر کسیرا خیال بود در جہاں ہر کسیرا خیال مرا از ہم خوش خیال محمد مرا از ہم خوش خیال محمد بسد کو صفا تو آگش اتجامی بسد کو صفا تو آگش اتجامی
بسد کو صفا تو آگشت جامی غلامی غلامان آلی محمد غلامی غلامان آلی محمد صلی اللہ علیہ وسلم بے شمار حمد و ثنا تعریف تحمید تسلا شریک لا ازال لا زوال بے مثال معبود برحقس یس الوہیت سندر ربوبیت سندر وحدانیت سندر کائناتک لا شریک معبود برحق کہن معبود برحق سوائے حضرت اللہ جل جلالہ جل شانہ کہ شک چھن زی ساری حضرات انبیائی کرام علیہم الصلاۃ والسلام تمام صحابہ کبار رضوان اللہ تعالی علیہم اجمعین بزرگان دین تا اولیائی کاملین یم چھ پنو پنو درجو مطابق اللہ تعالیٰ سن ٹھ بند متقی بند پرہیزگار بند رستگار بند مگر امہ باوجود چھ ساری تہ محتاج در دربار حضرت اللہ جل جلالہ جل شانہ امسی رب العالمین سن تعریف و تحمید بیان کرن چھ اسہ فرض لئن شکرتم لازیدنکم ہرگاہ تہ اللہ تعالیٰ سنزن سوزمسن نعمتن پیٹھ شکر ٲسِو بجا انن رب فرماون بہ کرہو تیل تتھ اندر تہ ہریر اور یمو نعمتو منز یمو احسانو منز چھ بوڑ احسان عظیم نعمت رب العالمین سن منت بعثت حضرت رسول اکرم صلی اللہ علیہ وسلم یت قرآن دس گواہی لقد من اللہ علی المؤمنین بے شک اللہ تعالیٰ سن احسان عظیم مومنن تو مومناتن لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا من انفسہم یتلو علیہم آیاتہ وَيُزَكِّيهِمْ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ وَإِنْ كَانُوا مِنْ قَبْلُ لَفِي ضَلَالٍ مُبِينٍ بے شمار نعمت اللہ تعالیٰ سن مگر احسان عظیم ونن میں سے تھو منت کائناتس بین آیاتن اندر آمت میں سے تھو منت مومنن تو مومناتن زی یمن کن فرمویم مبوس حضرت رسول اکرم صلی اللہ علیہ وسلم امی حوال چھس اللہ تعالیٰ سن بیہن ممنون احسان زی اس کرن تات امت سندر داخل یت خیر امت ونن بشرتے کہ اس کرو تمیچ کے حق ادائی یت ونن یہ سا چرمس امت کم غرض خاطر تامرون بالمعروف و تنہون عن المنکر بشرتے کہ یہ کام دمو اس انجام یمے تم ز بنیادی اصول اطیع اللہ و اطیع الرسول آغاز سندر پور میں اول مولانا جامی رحمت اللہ علیہ سند کلام خوشا مسجدو مجلسو خانقاہے تمن مجلسن تمن مسجدن تمن خانقاہن کمن خانقاہن ات کباب بوگراونی حلو بوگراونی لڈو بوگراونی نہ کہ دروئی بود قیل کال محمد صلی اللہ علیہ وسلم یمن سمنچن جائن یمن مسجدن تو محفلن اندر ونن وول آسن ونن بوزن وول آسن بوزن قیل کال محمد صلی اللہ علیہ وسلم
کیا چھو فرمان حضرت رسول کریم سنگھ صلی اللہ علیہ وسلم فرمودا مولانا جامعہ لات یہ چھو بڑا عظیم نعت ہے ونمود بود درجہ ہر کسی را خیالی دبن دنیا ہس من چھو پرت کس انسانس پانون کے مطمئن نظر آسن سیاسی طور کرکات مذہبی طور کرکات تجارت کس میدان سندر کرکات معاشی یا معاشرت کس میدان سندر کرکات امیس شکاں بچہ آسن امیو کی امیسی ہیرو وین مگر مرا از ہم خوش خیال محمد دبن مولانا جامی رحمت اللہ علیہ میں نسا چھو جچنی کونسیوند کا یل تبو کنی ڈپارٹمنٹ اچ زندگی ہند کنی شعب اچ کات کر میں چھو پریت ویزی اتن باسن ہیرو جناب محمد رسول اللہ صلی اللہ علیہ وسلم عزیزم ڈاکٹر صاحب اس کات کرن راما کرشن راو سن اس کرناٹک یونیورسٹی اندر فلسفک ایچ او ڈی ہیڈ آف ڈپارٹمنٹ ات کتاب اندر چھم یتھے ووت تھی ڈاکٹر صاحب نش بوزو وقت اس نمس بلکہ چھ لاسٹ لکھمت یہ ان دا آل ڈپارٹمنٹس آف ہیومن ایکٹیویٹیز ان دا آل ڈپارٹمنٹس آف ہیومن ایکٹیویٹیز دیر از محمد دا ہیرو زندگی ہندس کن تہ شعبس اندر انسان ہز کن تہ ایکٹیویٹی اندر اگر ہسا تھی یسان چھو زانن ہیرو لبھن کا سوائے محمد رسول اللہ صلی اللہ تعالی علیہ وسلم یمے ز بنیادی اصول لاہ عمل یت قرآن بے جائے ون لقد کان لکم فی رسول اللہ اسوۃ حسنہ یمے چھ بنیاد یہے چھ مشن یہے چھ اسلامک اصل تشریح تہ تعبیر قال اللہ قال رسول اللہ پتہ تحریک اہل حدیث کر تو اس لاو تو سلفیت ون تو ہس تو کہ بے کے ناو کر تو ہس مگر بنیاد چھس یمنی دول اصولن پہ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم یس مائلی سینڈر مے چھ یاد کت کل آئس مگر عزیز ون تہد خاطر چھس ون تو ضرورت تہ کیازی جوک در جوک پور ورلڈس اندر کتاب سنتس کن رجوع کرن انسانیت یہود نسارا بودھ مت ول جین مت ول سکھ مت ول بین عزمن ہند پیروی کار تحقیقات پت زانن اگر نجات وت دنیا اندر تو آخرت خاطر قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم مگر تاریخ سے اتنی ضرورت قرآن یل تھی پران الحمدللہ واریہن انبیاء کرام ہسٹری قرآن مجید ضرورت کیا پیو اس کیا اس قوم عادس کرن قوم لوتس کرن قوم تباس کرن نہ اس ہسٹری یوت تان پن پت کال تھی معلوم کرو حق لبیو نا تم ثو دپان یہ آسمان پہ گومت نازل واریہ عزیز یتک آئی مے کال پہ ان اندر اقبال صاحب محمد امین صاحب مین عزیز یا میون برادر عبدالسلام صاحب بیت تہ ساری تو مے دوپ کرو یتن تھوڑا بہت آز قریب قریب یہ جائے قریب کیا یہ جائے البتہ مے چھ پتہ دچھن کھوور کوتا یت تہ ہرومت مگر پور ون بہ تہ ویڈیوگرافی ہش مان تو یہ یتن مسجد یت پہ یت پلرس تائی یوت تائی پتہ یل یت کیو بزرگو سانو بایو جامع مسجد یتن بنو اپور پہن یم یت کے افراد سلفیت سے وابست تمن اس نماز پرن خاطر جائے پنا کی بو ون سانو بزرگو بایو کیا تمن ونمت یت مہ پریو مگر عقائدن ستی اس اختلاف یت رزمہ فریاد پرنی ہے یت امداد کن پرنی ہے
ییتہِ کلمے کفر شیری لکس بنیادس پٮ۪ٹھ آسہِ ہا امام کِتھ پٲٹھۍ پرِ ہن سٲنۍ تِم گنٛزرٲومٕتۍ کٔژ تانۍ انسان حاجی غلام احمد رٲتھٕر عبدالرحیٖم رٲتھٕر یِم مےٚ نُمایاں شخصیت چھِ تمہِ ساتہٕ باسان یِمو اوٚنُس بہٕ اوسُس تِمنٕے دۄہن یہِ چھُ 60-70 واقع جامع اہل حدیث شیر باغس اندر اوسُس نہٕ بہٕ بحثیت خطیٖب مگر ناظمِ اعلیٰ اوسُس مُتحد جمعیت اہل حدیثُک یتھ اندر تمہِ ساتہٕ پُلووم تہِ اوس شُپین تہِ اوس کۄلگوم تہِ اوس تہٕ اسلام آبادس سۭتۍ بانہال تہِ اوس سٲنۍ نوجوان بوٗزِن یِمن ما آسہِ کانٛہہ کھوژراوان ظٲہر اوس یہِ ہرے کتہِ تانۍ آسمان پٮ۪ٹھ گٔے یہِ نٲزِل امہِ خٲطرٕ چھُ سون خوٗن دوٚدمُت یُس قبوٗل کرِ اللہ تعالیٰ انشاء اللہ یِمو اوٚنُس بہٕ مٔشیٖد ٲس نہٕ صرف ٲس چار دیوٲری سۄ ٲس دٔزمٕژ سۄ مسجِد سۄ ٲس دٔزمٕژ نلوٹ اوسُس ترٲیِتھ ییٚتٮ۪ن ییٚتہِ چھِ گامکی أسۍ سٲری تۄہہِ تَروٕ فِکرِ نلوٹ کیاہ گوٚو یوٗت تھوٚد ٲسۍ چار دیوٲری بس یِژٕے ہن ییٚتہِ پٮ۪ٹھٕ یتھ پِلرس تانۍ یپٲرۍ یِمو دۄیو صاحبو اوٚنُس بہٕ بیٚیہِ اوس مےٚ سۭتۍ اللہ تعالیٰ کٔرِن تس تہِ مغفرت حاجی محمد رمضان مِسگر اَسہِ دِژ اتھ نظرا وظرا رٲتھٕر صٲبن دوٚپ یتھ حظ کرہو صفٲیی بایو حظ بنٲو اسہِ مسجِد أسۍ کیازِ کرہون نہٕ یہِ پرٛٲنۍ مسجِد آباد اَسہِ دوٚپُس یقیٖنن امہِ پتہٕ آو اتھ فٲصلہٕ کرنہٕ یِم دیوار آیہِ ہیوٚر پہن کھارنہٕ دٔدمٕتۍ دارو تہٕ دزمژٕ کرِ آسہٕ ترٲیِتھ اکھ وٕنکیٚس سامنے ہے میرے گٔے ہسا باسے لۄکُٹ اگر مےٚ غلط گژھِ کینٛہہ مےٚ سمجایَن مےٚ حظ ژےٚ حظ ووٚنُتھ یاپُس دٔدمٕتۍ دارو تہٕ دزمژٕ کرِ آسہٕ ترٲیِتھ امہِ پتہٕ دیُت نہٕ پٮ۪ٹھٕ کرٛہُن ٹیٖن تہِ کینٛہہ سیٚے دِژ سیٚے مےٚ چھُ یاد شاید اوس عبدالرحیٖمٕے ژھیٚے دِنہٕ والٮ۪ن منٛز تہِ باقٕے اوس گیا صٲب فاروق صٲب یِم ٲسۍ لۄکٕٹۍ تمہِ ساتہٕ حاجی گُل محمد صٲب غلام محمد صٲب ٹھوکُر غلام حسن صٲب مۄقدم بیٚیہِ تٔمۍ سُنٛد سُہ برادر یُس سُہ تھوڑا کمزور اوس جسمٲنی لِحاظ مےٚ چھِ اکہِ یاد سٲری اللہ تعالیٰ ہن چھُ مےٚ یتھ ٹھیٖک وٕنۍ ٹھاک وٕنۍ تھوٚمُت تہٕ رۄب تھٲیِن برونٛٹھ کُن تہِ میانہِ عرض کرنُک مقصد یِم ٲسۍ لۄکٕٹۍ ژھیٚے دِژ تتھ تہٕ آس بہٕ امہِ پتہٕ پوٚر مےٚ گۄڈنِکہِ لٹہِ سپیٖکر بغٲر خۄدٕ بہٕ ییٚتہِ آیہِ چھُم یاد یتھ انٛدر مےٚ پوٚر وۄمے یُتی اللہ و رسول ہو فاولائک مع الذین انعم اللہ علیہم من النبیین و صدیقین و شہداء و صالحین یِہے ٲس بُنیاد ییٚتہِ تحریٖکہِ اہلِ حدیٖثٕچ انفرٲدی طور ٲسۍ یِم کینٛہہ نفر مگر مُتحد گژھنُک اوس یِہوے دۄہ قبوٗل کوٚرمُت حضرتِ رب العالمیٖنن پتہٕ بنے یَتھ سۄ مسجِد یۄس ییٚمہِ برونٛٹھ ٲسۍ تتھ منٛز چھِ مےٚ جُمعہ تہِ پٔرمٕتۍ الحمدُاللہ خۄطبہٕ تہِ پٔرمٕتۍ واریاہ تہٕ الحمدُاللہ یہِ چھُ تِمنٕے بُزرگن ہِنٛدِ تمہِ خلوٗصُک سمرِ شیٖریٖن یہِ چھُ تِمن بُزرگن تِمن اسلافن تِمو منٛز یِم وٕنکٮ۪ن قبرن اندر آسن رۄب العالمیٖن کٔرنکھ لرِ پھِرِ پھِرِ جنت نصیٖب یِم بٮ۪مار آسن تِمن کٔرِن شِفایہِ کٲمِل علی محمد ٹھوکُر صٲب ہیوٗ شاید تکلیٖفس اندر میون عزیٖز لۄکُٹ برادر فرحت حُسین صٲب ہیوٗ تکلیٖفس اندر امہِ بغٲر تہِ کۭتیاہ آسن یتھ گامس اندر بٮ۪مار اپارِ یپور رۄب العالمیٖن کٔرِن سارنٕے بٮ۪مارن شِفایہِ کٲمِل شِفایہِ عٲجِل کٔرنکھ اللہ تعالیٰ اللہ تعالیٰ کٔرِن سانہِ پرے شٲنی دوٗر سٲنۍ مُصیٖبت کٔرِن دوٗر سانہِ لاچارگی کٔرِن دوٗر ظٲلِمن تھٲیِن اَسہِ نِش دوٗر سانٮ۪ن اولادن کٔرِن ہدایت یِم کورِ موجہِ پیارن اللہ تعالیٰ کٔرِن تِمن چارٕ سٲزی بے روزگٲری کٔرِن دوٗر سٲنِس نٔیِس زِراعتس کٔرِن برکت حلال کمایہِ کٔرِن برکت حلال مٔزوٗرِ کٔرِن برکت حلال تجارتس کٔرِن برکت اللہ تعالیٰ بچٲیِن اَسہِ قرضہٕ کہِ لرزٕ نِش یِم میٲنۍ بٲے بُزرگ لۄکٕٹۍ بٔڑۍ قرضہٕ کِس دباوس تل ٲمٕتۍ اللہ تعالیٰ کٔرِن تِہنٛز
ہر چار سجی پا رہے ہیں آمین زمنان آئیم یہ کات ام پت پوکی بروت پت گو کیا کال اگر چھ رہتر صاحب تو ساری یہ تی کیش اکثر وصل کننم تس اندر یل میں شیر باگ اس اندر آس کنترو اپریل کنوشت کنمت گوڑنک خدب جمع اس میں شیر باگ اس اندر پوگ تی یہ پیٹھ اسواریا خواتین حضراتی ون یہ بزرگ تی پت زول ایک ساتھ مناسب نسا یہ تی لاغو جمع تو یس آز تائن تی انشاءاللہ آئین دیتی رب العالمین تت قائم دائم تھائی لہذا گسن چھ کامیابی بشوس نہ امید بشوس دبن نہ برو چھن پکن توحید و سنت پکن چھ مگر یوتا تیز پکن گوس یوتا چھن پکن سہن چھ سانین عملن ہز رکاوٹ بن سہن چھ سانی کردار سانی لین دین سانی معاملاتن سانی تجارت سانی ہمسائی داری رکاوٹ بن مگر نہیں اقبال نہ امید اپنی کشتی ورا سے ذرا نم ہو ذرا نم ہو تو یہ مٹی بہت زرخیز ہے ساقی البتہ یہ تی توحیدس پیٹھ تی راس عقیدس پیٹھ ٲسِو یہ تی سنتس پیٹھ تی یقین چھو تتہِ روزیو نفاق نش دور تتہِ روزیو نفاق نش دور یعنی ڈیول پالسی نہ کینٛہہ ڈاما ڈول پالسی نہ کینٛہہ دُرنگی چھوڑ کر یک رنگ ہو جا سراسر موم ہو یا سنگ ہو جا میانہِ عرض کرنُک مقصد بہٕ اوسُس عرض کران زِ یِمے زٕ اصوٗل چھِ سٲنۍ ییٚمہِ ساتہٕ أسۍ سیٖرتِ مُقدسس پٮ۪ٹھ روشنی چھِ ترٛاوان سٲرٕے قرآن چھُ سیٖرتِ مُقدس قرآن چھُ سورُے سیٖرت حدیٖثہٕ سۭتۍ کیٛازِ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہاس نِش آیہِ نہ صحابہ کِرام اَسہِ وَن تہٕ حظ ژٕ دۄہ راتھ کیٛاہ چھُ رسول کریٖم سُنٛد صلی اللہ علیہ وسلم اَسہِ وَن تہٕ حظ دۄہ راتھ کیٛاہ چھُ اَسہِ سۭتۍ تِم دۄہ گُزارَن مگر اَسہِ ما چھِ گریلوٗ حالاتَن ہٕنٛز پَتہ المومنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہن فرمو یِمو تُہۍ چھُو نہ قرآن پَران یِمو دوٚپ اہن حظ قرآنٕے چھِ پَران فرمویَکھ یہِ کیٛاہ سا بِسمہِ اللہ کہِ بیہہ پٮ۪ٹھٕ وَنناسہٕ کِس سیٖنَس تانۍ قرآن یی چھُ سیٖرتِ مُقدس رسول کریٖم سُنٛد صلی اللہ علیہ وسلم اور اَمیُک شرح یہِ سَمجاونہٕ خٲطرٕ سہل وَتھ چھُ احادیٖثِ صحیح سُننہِ مُبارک حضرت رسول کریٖم سُنٛد اِنا انزلنا الیک الکتاب لتبین للناس اَسہِ حظ کٔر یہِ کِتاب تۄہہِ نٲزِل مگر تُہۍ کٔرِو اَمیُک تشریح تُہۍ کٔرِو اَمیُک تفہیٖم بیان لوٗکَن اَندَر یِم سَمجھن کیٛاہ چھُ وَنان قرآن کیٛاہ چھُ کلام اللہ اَمہِ کُے شرح چھُ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم اَوَے چھِ أسۍ یِوان نَس اَندَر حق بجٲنِب فم ہم مدنا ہُو سی یِد فَمُحَم مدنا ہُو سی یِد فل اے ظُلنا بیجا بتی فل اے ظُلنا بیجا بتی یعنی سون سردار دیٖن دُنہیٖکٮ۪ن تمام معاملاتن اندر یِہنٛدِ ذٔریعہٕ اَسہِ ہدایت لٔب اور یِمن پتہٕ پتہٕ پکُن نجاتٕچ گارنٹی جِنابِ محمد رسول اللہ عربی کہِ شٲعر ونن نہ تکل حجرو ساتا شجرو نہ تکل حجرو ساتا شجرو شکل کمرو بیشا رتی ہے مانا گوٚو کَنیو کَرِ کَتھٕ پٔرِو سیٖرتِ اِبنِ ہُشام یا کانٛہہ تہِ سیٖرتٕچ کِتاب پانہٕ فرمو حضرتِ رسول کریٖمن صلی اللہ علیہ وسلمن کیٛاہ فرمووُکھ بہٕ چھُسکھ آز تہِ تِم کَنہِ پرزناوان مکتُ المکرماہس اندر ییٚلہِ وَتہِ بہٕ اوسُس تشریٖف نِوان یِم آسَم کَران اسلام علیکہ یا رسول اللہ صلی اللہ
آسان یہ فرمو نبی بن پت چھم تم کن گسن نظر ندر یل بو وتی اوسس تشریف نیون یم آسان سلام کرن اگر نات خانن یی ون تو یہ کیج گو گنا پرن نتکل حجرو ساتا شجرو شکل کمرو بیشا رتی ہے کنیو کر کلام کلیو کر سائی حضرت جابر کرن روایت رضی اللہ تعالیٰ عنہ آخر روایت یتن ونکن چھ مسجد جن یم طور گمیتی آسند بار بار واتنین اللہ تعالیٰ صاحبی طور عمرہ حس پیٹ حجس پیٹ بین احکامن پیٹ مکہ طلب مسجد جن یکن پہن چھ زلکچ لکچ مسجد مسجد جن پیٹ ایر کعبس کن یمو وان بڑو نو تعمیر تو تائن چھ لکچ لکچ زمسجد اور یلی بوت کرو کعبس کن کم اگر یہ پڑھنے مگر سمجھ گو سویون کعبس کن یلی بوت کرو دشنی انچا آکھ مسجد اچھوانن مسجد فتح اچھوانن مسجد دبن جنگ یم دو آسا فتح مکہ سپود گرنک جنڈ کھوڑ اتی صحابے کے بار اچھوانن مسجد فتح بین چھ مسجد شجر ات کیسا روایت ندر آمود حقی اختلاف تی ایسید دبن اتی ایسا اس کول جورا چونکہ کابوس محدود محدود زمین اس پر تب ساتھ ایسان ونکر مطاف یود تی اوسن یمنی کلن نزدیک پانے اس تشریف فرما حضرت جابر اس فرموک یمن دون کلن کر آلو حضرت جابر دپن مے دوب کلن کیا کر با آلو ہے یاد چھو کرن محمد رسول اللہ صلی اللہ علیہ وسلم مگر بے طرف حکم رسول کریم صلی اللہ علیہ وسلم فرماون بگوس تو یمن کرم حکم یہ پیغمبر صاحب چھو یاد کرن یم دنوئی کل آئی مول پراٹن پراٹن اکس اک من پن لنج ترت تاکہ بشریت نش سپدن فارغ رسول اللہ صلی اللہ علیہ وسلم نعت خان اگر یہ نتکل حجرو ساتا شجرو شکل کمرو بیشا رتی ہے جبری لاتا لیلت الاسرا ورب بدا للحضرتی ہے شکل کمرک مشہور معجز یعنی زون زہ گھن یہ قرآن مجید ست ثابت یہ احادیث سید ست ثابت یہ عقل نقل مان یہ دور حاضرک غیر اقوام تہ مان یہ مون تم سات مالا بارک تم بادشاہ تم یہ پنس مالس اندر ہر کن پہ سوزن تم سات ثدہ شیت وری بروٹ یت پہ ہندوستان پہ بر صغیر پہ زر نفر طور تحقیقات کرنے تو یہ صحیح واقع بلکہ شامت روایتن اندر علامہ اسحاق بٹھی رحمت اللہ علیہ لکھن پنہ اکس کتاب اندر ام بادشاہ سوز تم دو تحفس اندر یت پہ شوٹ شوٹ یت ونان یہ سوزن تحفس اندر حضرت رسول کریم صلی اللہ علیہ وسلم تمو بگرو پان ترک استعمال یم صحاب تم سات حاضر اس تمن ترک سوس ہندو بادشاہ اور پتن تم ایمان تی یہ معجزے شکل قمر بوجھت تو وچھن پت بہرحال اوے سون ایمان رب العالمین سندس معبود برحق آسن ست ربوبیت ست بار بار آسن سن زیو تر درود پرن ست حضرت رسول رحمت صلی اللہ علیہ وسلم زندگی ہند واقعات تہند بچپن چی زندگی ہند نبوت واقعات نبوت برہم واقع اخ واقع ون بہ پر سورہ نساء آیت ات آیتس متعلق مفسرین زر واقع انمت کیسو شونمت واقع یل حضرت عمرس نش آو جگڑ ہیت یہودی تو مسلمان آخ تم پتہ دیت تمو فوصلہ تو یہودین دوب یہ فوصلہ حض چھ اسہ گوڑے دیتمت رسول کریم صلی اللہ علیہ وسلم مینس حقس اندر ام پتہ کڑ حضرت عمرن تلوار تمس نام نہاد مسلمان دوپن بتل گردن بلکہ تجہ ہستی اخ واقع
ییتی مگر مضبوط واقع یس مے نظر گو زیاد سو چھ دون مسلمانن اوس پان وے اک لوکڈ مکو ڈکتلا باغ سگناونک اختلا ایتہ چھ گام کیوت ڈاکٹر صاحبس بغیر بہت مگر امس تہ اس پتہ انشاءاللہ اشوانن یانود تات زمین حصس یپر سن زمین ٹکڑس مز آب چھاسن یہ گو یانود ساری آب یس آسن ام پتہ چھاسن بیئی کانسی بوئی سن چاہے سہ مسلمان آسہ غیر مسلم آسہ بنکی آسہ بیئی سن یہے آب اس تراؤن مگر اس بنکی اس یند اس بنکی ام دوب نسا گوڑا سگنا آب پن زمین ٹکر ہیرمس وون یند والس پتہ تراؤ ث تم کورس اختلا دنس ہے حق چھ بنن بلکہ ونو اس ریونیو اصول تہ چھ یی ہیرم ترائی گوڑا آب ادنی بنم سکوت دی پتہ آب واپس یمن پیو اختلاف ات پیٹھ یم گئی در خدمت محمد رسول صلی اللہ علیہ وسلم تمو دیت یہ انصاف فائن پن باغ سہ انسان اس ہرم طرف یل مکل سگن پتہ وات ہمس مگر اس بنکی اس یہ تس مسلمان عملی ہن کمی اس یہ لوگ ون ہے دیہ نا ہمس فوصلہ یہ واتس پوپتر بوئے امہ لحاظ دتن اندس حقس اندر فوصلہ نت سہ بی سگن پسند کور عرش مجید کیا گن آئے کریم گو نازل فلاور ربک لا یؤمنون حتی یحکموک فیما شجر بینہم تہندس پروردگارس حض قسم ہکن نوت تائم ایمانک دعوی کرت بلکہ چھ نوت تائم مومن یوت تائن تہند فوصلہ تسلیم آشک یا رسول اللہ صلی اللہ علیہ وسلم فلا وربک لا یؤمنون حتی یحکموک فیما شجر بینہم قسم چھ تہندس پروردگارس چھن توت تائم مومن کامل یوت تائن پریت معاملس اندر تہند فوصلہ تسلیم آشک یا رسول اللہ صلی اللہ علیہ بس یمس یہ نقط سمجھ یی تمس یہ اسلام گوج سمجھ اچھ ون دینک سرحد چھ محمد رسول اللہ بس حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ تائ ت ہیکو ون تہ کت اونو یہ مسلہ کتاب ہند ناؤ ائمت السلف لکھن وول علامہ ابن تیمیہ رحمت ابن قیم رحمۃ اللہ علیہ پرینس ایڈیشنس سدہ نمبر صفحس پہ آو مسلمان در خدمت حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ دوپن اس گئی وراثت بٲگراوٕنۍ کیازِ امہِ ساتہٕ چھُ دُنیا منٛز تشریف نِمُت رسول کریمس تِہُنٛد انتقال چھُ سپُدمُت أتۍ اوس اکھ عزیٖز ونان شاید تۄہہِ آسوا یہِ تقریٖر بوٗزمُت انتقالُک مےٚ ووٚن پتہٕ تٔمِس مےٚ چھُ أتھۍ تقریٖرس پٮ۪ٹھ پانٛژن ؤرین مُقدِم چلیومُت ڈاکٹر صٲب اِنَّکَ مَیتُن وَاِنَّہُم مَیتُون کِس آیس پٮ۪ٹھ چلیو مےٚ پانٛژن ؤرین ڈِسٹرک کورٹس اندر مُقدِمہٕ یُس میٲنِس حقس اندر پتہٕ خٲرج گوٚو الحمدللہ آز برونٛٹھ زٕتووُہ ؤری ستن جُمعن اندر انتقالُک یہِ مضموٗن بڑٕ ڈِٹیل پوٚرمُت تہٕ میانہِ عرض کرنُک مقصد یِمو چھُ دُنیا منٛز تشریف نِمُت وۄنۍ چھُ کایناتس اندر مُفتی اعظم امہِ ساتہٕ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ أمۍ سٕے نِش آو شخصا اکھ دوٚپُن اسہِ حظ چھُ وراثت بٲگراوٕنۍ مگر اسہِ چھِ وٲرثن اندر دادی تہِ موٗجوٗد یعنی مٲلۍ سٕنٛز موج مٲلۍ سٕنٛز موج چھِ اسہِ موٗجوٗد تٔمِس تہِ واتیا امہِ وراثت منٛز حِصہٕ کینٛہہ ابو بکر صدیٖقن دوٚپُس نہ تٔمِس واتہِ نہٕ وراثت منٛز حِصہٕ کینٛہہ گٔژھِو بٲگرٲیِو باقین یہِ شخص درٛاو أمِس سمکھیو نٮ۪برٕ کَنہِ مُغیرہ بن شعبہ رضی اللہ تعالیٰ عنہ علیک سلیک ژٕ کَتہِ سا اوسُکھ بہٕ حظ گٔیس خلیٖفس نِش مسلہٕ پرٛژھنہِ کیاہ مسلہٕ دَپیٛامَس دادی واتیا حِصہٕ
کیا فرموی خلیفن تم دوب نہ دادی شن ہس واتن کی مغیرہ بن شعبن دوس واپس اچو واپس اچو جس ستز وے کیا اسو واپس خلیفۃ المسلمین یمس متعلق انڈیکیشن یوت نہ صدہن یا کنوہن نمازن کرتم امامت یلوین دنیا سندر بخیر و عافیت اس محمد رسول اللہ صلی اللہ علیہ وسلم یوس نہ انڈیکیشن یوت بلکہ اوس یہ پیغام العیمۃ من القریش مے پت گسی قریشو من خلیفہ بنن اور حق اوس ابو بکر صدیق رضی اللہ تعالی عنہ سے تو سوئی بنیو پت بہرحال مغیرہ بن شعبن دوس نہ واپس اچو اندوس ولسا اچو ای ون اندر کین خلیفس نوجوان تھین بے ہن توجہ بزرگو شب چیز وارا ہلن منشت بوز منت بے ان علماء کرام منشت بہرحال دنس یمس کیا حال دیت فتوا دنس امس دیت میں فتوا دادی وات نہ حصہ کے گچو بوگر یو وارا اس دبنس مگر دادی ہز دیت حصہ رسول کریم صلی اللہ علیہ وسلم نس کتن نس فلانس وارا اس اس بوگر او ایک سن ناو ہتن تیمو ہز فرمو تم سات تمس دیو شیم حصہ شیم حصہ ابو بکر صدیق ونس تحقیق سوری نہ اشتیت کے تیلی بنی تقلیل تحقیق دنس شہادت کس چی دنس میں حض شہادت ابو دردا رضی اللہ تعالی عنہ بیاخ جلیل القدر صحابی ساو بلاون ساو بلاون کیا سا چتی چھا یہ فوصل دیتمت رسول رحمتن صلی اللہ علیہ وسلم آہن حض ابو بکر صدیقن دو بچو سرنڈر کرن پرن فتوانیم بو واپس کیازِ فلاو ربک لا یؤمنون حتی یحکموک فیما شجر بینہم بچس پانل فوصلہ نیون واپس مگر تحقیقات کرت یتہ ہاو صحیح حدیث سور دا وکس ام پتہ اوس قرآن مجید کی آیات یہ دبی بحث کر گوڑ مفتی صاحبس فون سون مولوی صاحب شاہی مانن کند سن امامن شاہی مانن مونمت کند اگر یو ونن صحیح حدیث بوجت قرآن کی آیہ بوجت اگر یہ ونن تم ان تیل ایمان رسول کریم اس یمن زل دپو قیامت استا گسو نن وڑی کوپ چ وتی یوت گسل چھو توت پت چھڑی ہو میلاد کن جلوسن دلیل قیامت استا ہے کہ نہ ثابت کرت کہ یمن وے پنیو تی آز وون مگر توت نہ آز اس ون مفتی صاحب نہ کو تعجب تیلی بے اوتر بوز سرنل ہسا چھو باج تا اس وچ جلوس سنگر استغفر اللہ یا رسول رحمت فرمایا صلی اللہ علیہ وسلم امرنی ربی ان امحق المزامیر بکر حکم رب العالمین گیونک سامان پھٹراو حضی یا رسول اللہ مشکات مولانا عبدالسلام بستوی سن پریو باب الاعتصام والکتاب سننا تم کس حشی صدر شوامی ترجمانی پور پوٹھ لکھ اور اس کروت داو یا سگئی لول وول وان کچھ محبتی وانا نمی گئی لول وول کوئی لول نہیں ہے لول کہاں ہے فلا و ربک لا یؤمنون حتی یحکموک فیما شجر بینہم شنو تو تا ایمن ایمان یہ تا ان پریت مسئلہ سندر توندی فوصل تسلیم آشک یا رسول اللہ صلی اللہ علیہ وسلم بوان مسجد ہی چار دیواری مزی ہو نہ وراثت ویجتی خاندر ویجتی تہذیت ویجتی یا تجارت کن اصولن اندر تی ہمسائی داری تی رشتہ داری اندر تی پریت ویج گیس ایس مد نظر آسن اتباعی رسول اللہ آسن سوی تحقیقات کرت سن عزیز نوجوان بوزن ناو مگر زان نکن مولانا غلام نبی مبارکی حافظ الوائز مولانا غلام نبی مبارکی رحمت اللہ علیہ یمس رچ کنی اس وپر ونن کمر یا سا کوتر سند پہ بولن یا سا کوتر سند پہ بولن یہ تیوتا کتاب سنت دل داد اہل علم ام سی پیو مسلہ شاید پر اوت کم تائت آیت وما محمد الا رسول قد خلت من قبله رسول صاحبن پور اس یتن امس پیو مسلہ یہ گو یہ مسلہ ہے گرس پہ
Gurgai mahali osi basan yod bosus basan akran pet badwari do emis nish dars tadris hechn khatra swad rupay os kiray asan basi kemri yad par shahar ta aziz naujawan wala ati pet go yi guris pet shupian vot molana abdul gani shupiani rahmatullahi alayh Molana Abdul Gani Shupiani rahmatullahi ala Molana Anwar sun jut farzan zabardast almidin is Wazirabad Lahore us parisamut Molana Abdul Mannan Wazirabad yes yo Jalilul Qadr alim panni waqtuk muhaddis sak Molana Abdul Mannan Wazirabadi Hafiz Abdul Mannan Wazirabadi yo ama bazahir us duniyai lihaz ama مگر امی وون پننس اکس تقریر سندر دبن اگر میں قیامت کی دو رب العالمین پرسی عبد المنان چوسی میں علم دیتمت پتسوز بی دنیا تی سے کیا کورت میں آنی خطر جوان تھا ان تاریخ یاد سے کیا کورت میں آنی خطر حافظ عبد المنان وزیر آبادی ان وون بوان رب العالمین جواب مکوری چانی دیتمیتی علم سی تیار مولانا صلی اللہ عمر سری ہو علم یہ سیستم واریا کر بھی تیار یہ سیستم واریا پرنے میں مگر ناو ہتن انسات بوان رب العالمین جواب اسے میں سوری دیت مکوری ام بدل سے علم سی تک تیار مولانا صلی اللہ عمر سری رحمت اللہ علیہ فاتح قادیان کے لقب سے جو ملقب ہوئے امسی اوت چونکن ونن دنیا حس اندر فاتح قادیان یہ مرزا غلام احمد قادیان اس خلاف فتح کر حاصل موبائل کرن سوچ اپریل کنوشت ست سندر یلی موبائل مقرر گو بہرحال کچھ بدل میں چھنی یہ تاریخ ونن ونکن مرزا یہ تشکین کن سات ون ہو میں عرض کرنک مقصد مبارکی صاحب گو امسات سری نگری پیٹ شپین یہ کیا جو میں حافظ عبد المنان وزیر آبادی کچھ صاحب آتا اندر امسی نش پڑمت عبد الغنی شپیانی رحمت اللہ علیہ اس امس وستاد رو مبارکی صاحب گو عبد الغنی شپیانی اس نش مسلوک جواب چھاننی مولانا عبد الغنی شپیانی ان یلی جواب دیتس مولانا مبارکی صاحب ان دبس بگو اصل مطمئن کی حالانکہ تیو سٹا بڑا علم مگر ہم دوبس نہ بگوش چانی مسئلہ سے مطمئن کی سی می ونو تی سان چھ می پتہ ہے مبارکی سب زان ہن نا اوپر ابھی ون دبن دل اکوئی چھم رٹم کنے دل بارے دل اکوئی چھم رٹم کنے دل بارے شسن در درے گدائی ہر جائے شسن در درے گدائی ہر جائے خاتمو خاتمو ختام الرسول خاتمو خاتمو ختام الرسول سیدی مرشدی و مولای سیدی مرشدی و مولای مبارکی صاحب دو عبد الغنی صاحب بنحس گوسی مطمئن دنیا تیلی پاک برو دپن یو گو ایت پیٹ راول پنجی کی اس وات بان حال کی اس نو وات کے ات وتی اس تم سات ونن بان حال کاٹ روڈ یس اس وی کین ہائی وے چھ ونن یل گسن اس ایک اس امرتسر دلی سوز گسن یپر راول پنجی ہن جی وتی بارامولا کی سری نگر پیٹ بارامولا تائیں ٹانگس پیٹ تاتی پیٹ پیدل شب تو ونا سفر کی حالات کیا ہے علم حاصل کیا کرن گو وہ یوسف پرسن تو ڈاکٹر صاحب کا شوا گری لائبریری دبن ہا اس کیس کیس ہم اس گسن جائی من اس کھون پتہ کیم کاغذ کی بیت کا اس کت کس لائبریری تھا تحقیق اس تحقیق کی قائل اس نے تقلید قائل کے عبد الغنی صاحب نے جس مشور دنس تل گس امرسا مولانا صلی اللہ علیہ وسلم رحمتہ اللہ علیہ مبارکی صاحب دراو راول پنجی جی وتی ووت امرتسر
تایتی بیوٹ مولانا صلی اللہ علیہ وسلم سریس نیش بچو شوکن گومت سا مسجد وشن بچو شوکن گومت سا مسجد وشن ایتی مولانا امرو سری خود بوس پارن اور افسوس گوم تایتی یل تو چاس یل تو چاس تایتی بچو مائمیوک چوک در سکھاک سکھاک بچو مائمیوک چوک در ام زول استاد لائبیری اندر بخاری شریف اوس تایمی وقتوک موجود تایتی رمال کلم ودن ودن وصلوم تاتلاس بے کیا حقا کرت کچھ نہیں کر سکتا بے کری ہم تنظیمی طور یہ یم نہ تو آز شوارن باجے تنظیم بہت ام ساتھ جمعیت اہل حدیث ہندوک مشاورتک ممبر کنی زون کوئی نہیں تھا یہاں سے تائی تلوم سوال بے کہ کم از کم گساو اس پنجاب گورنمنٹس تمن دفاوات مسجد تھئی ہون کم از کم مسلمان چوک در تو جام تے سوال اگر نکار کھارے میں توتی کی آواز کون سنتا ہے بہرحال پانی حق دائی دلک بڑکاس کڑم میں واتن اوقات پت کیا گوتت کیا نا بہرحال میں نے عرض کر لوں مقصد مبارکی صاحب گو سنا علام رسری اسی رحمت اللہ علیہ ان دیتو جواب چور تفسیر لکھمیت مولانا سنا علام رسری رحمت اللہ علیہ چور تفسیر یمن من چھ اکھ تفسیر تفسیر قرآن بکلام رحمان قرآن مجید کین آیاتن تفسیر قرآن مجید کیو آیاتو سوچ البت خوشی گئے مجھ دو کووڈ بونٹ ہوس بیک دو علی گڑھ یونیورسٹی اندر ہفتس کھنڈس بہت پنن عزیزن نش تمو نیوز تتی اسلامیات کس ڈپارٹمنٹس اندر ات وچھم کہ نوجوان دبک ایسا سے تفسیر تہ پرناون مے کس تفسیر تمو ون ام کوئی ناو تفسیر قرآن بکلام رحمان تمو ون ام کوئی ناو اکیل بیوٹ ہفتس کھنڈس مسلس اکس سوز جواب چھاو مولانا امرسرین سمجھو مگر مبارکی صاحبن دبس بناز گوس مطمئن چانی جواب ست کی تحقیقات تحریکی مزاج کت چھوانا تنظیمی مزاج کت چھوانا بناز گوس مطمئن چانی ست کی ام دبس تیل پک بروٹ درس کود گس درس گس حافظ میر ابراہیم سیال کوٹی اس نش ام سن مشہور کتاب چھ شہادت القرآن شہادت القرآن چھو حیات عیسیٰ پہ مضمون چھ یہ تک کتاب آ یمک جواب آز تائیں تی نہ عیسائی نہ مرزائن را شہادت القرآن ام سن تیس تفسیر اور ووت میر ابراہیم سیالکوٹی رحمت اللہ علیہ وسلم یوس ہم اثر مولانا صلی اللہ علیہ وسلم اکھ زٕ ؤری ٲس عمرِ اورٕ یورٕ فرق ہم اثر بلکہِ ٲسۍ مےٚ زٕ ژور ؤری برونٛٹھ تانۍ کُنوُہ شیٚتھ زٕتووُہٕکۍ اخبارِ اہلِ حدیث موٗجوٗد حالانٛکہِ مےٚ چھُ دُوَنٛزاہ پٮ۪ٹھ ڈیٹ آف بٔرٕتھ تِم ٲسۍ مےٚ منٛزگام أنۍمٕتۍ پرٛٮ۪تھ جُمعہ دۄہ اوس نیران تِم ٲسۍ مےٚ فایِل أنۍمٕژ تَتھ منٛز اوس اکھ مضموٗن شٮ۪ن سَتَن رٮ۪تَن وَزکُر فِل کِتابہِ اِبراہیٖم اَتھ مضموٗنَس اوس عنوان آسان وَزکُر فِل کِتابہِ اِبراہیٖم یہِ کیٛازِ اوس آسان یِمن دۄہَن اوس مولانا اِبراہیٖم سیالکوٹی گوٚمُت حجس پرٛٮ۪تھ جُمعہ دۄہ اوس ثناء اللہ امرسری لیکھان تٔمِس مُتعلِق آز کوٚت ووت خطو ذٔریعہٕ اوسُس یِوان اطلاع یوٗت اوس پانہٕ ؤنۍ ماے محبت آز أکِس اکھ زنٛگہٕ کَڑان أکِس اکھ کُفرُک فتوا دِوان بِدتی آسنُک فتوا دِوان میٖر ابراہیٖم سیالکوٹس نِش ووت مولانا غلام نبی مُبارکی علیہ رحمہ أمۍ تُس جواب یہِ چھُ ترٛیٚیِم عٲلِم أمۍ ییٚلہِ جواب دِتُس مُبارکی صٲبن دوٚپُس بہٕ نہ حظ گوس یہِ مُطمعین کینٛہہ بہٕ گوس نہٕ میانیو عزیٖز نوجوانو مُطالعہ کٔرِو علم کٔرِو حٲصِل مُطالعہ سۭتۍ درسہٕ تدریٖسہٕ سۭتۍ لٔکیٖر کے فقیٖر مہ بٔنِو دوٚپنَس بہٕ نہ حظ گوس یہِ مُطمعین دَپان ابراہیٖم سیالکوٹٮ۪ن تُل یہِ پَتہٕ دوٚپنَس تیٚلہِ چھُ مےٚ پَنُن وۄستاد غلام رسوٗل چھُ تَس ناو یہِ چھُ مُلتانُک روزَن وول حافِظ غلام رسوٗل تور گوٚو مُبارکی صٲب تَتہِ گوٚو مُطمعین مَسلَس جواب بوٗزِتھ مَسلہٕ اوس یُتُے قد خلط مِن قبلہِ رسوٗل اَتھ چھِ وَنان تحقیٖقات اَتھ چھِ وَنان دیٖن سَمجھنُک توفیٖق آسُن کوٗشِش آسٕنۍ
اور بنیاد بنیس فلا و ربک لا یؤمنون حتی یحکموک فیما شجر بینهم ثم لا یجدوا فی انفسهم حرجا مما قضیت. Hargiz na az ek ni mu'min asit to tatai it is kalas ni pret masla sander pret chiza sander tundu yot fosla ashat taslim ya rasulullah sallallahu alaihi wasallam aur ye ut par kar amal sahabe ke bare to sho buz mit aliman nish hazrat umar and pyana muharras kar bahad mukarrar mukarrar muharras had mukarrar sari thayan yoi juma do korun elan Chasa manzoor sahabar anaz manzoor magar zalalan hind saf maz gai bud moja khada Umar me chun chon ye fasl taslim ke Nes moji kya dalil Nes yel ne ye mukarrar ko rasul kariman chukus gok mukarrar karar wo Amal neri biak masl ti moli sab to wanan chu he zanan mo gaisun juma do agar ch farz shukn ke magar agar yin masjid maz aashi alag Her aşi alag, behani jai aşi alag, vuzu karnuk intizam aşi alag, pard kirit yin, agar yin dünyuhu ka taqat rukai niti man. Koi taqat nahi hai jo unko mana kar sakti. Acchi daban nahaz azik halat. Bangladesh agar gaisi naujawan kur, tachin halat ki. Amerika ti agar gaisi engineering karni, tachin halat. Iran ti agar gaisi shia mulka sadar, tachin halat ki. Magar agar juma do drai 8 kilometer, 2 kilometer ya ami kam zyada masjid nahaz azik halat. Fala wa rabbika la yu'minun hatta yuhakimuka fima shajara bainahum. Yetana او قال رسول الله صلى الله عليه وسلم بس دنیو کا طاقت سلکا حضرت عمر رضی اللہ تعالی عنہ متعلق بے شمار ہیں قسم حضرت عبداللہ ابن عمر رضی اللہ تعالی عنہ صاحب شخص حضرت تمتحس متعلق مسئلہ پرسنی یہ پر بر صغیر پر ہم عام گسن چ حجاج کرام اس حج تمت ہی کارن تھوڑا ہچو دین تو تی کیا گو اس یہ تی گڑ گسن ایرام گلیت یا دل گنڈو یا وات گنڈو میکاتس پٹ ام سات چ یوڑ گس تت کرن گڑ عمرہ پچ ایرام کھولن پچ حج کی دو ام بروٹ سدمی تاریخ بی گنڈر ایرام تو گو حج اچ ونن حج تمت تا حج قیران حج افراد چھ بیا حج افراد یس ونن چھ تتھ چھ یتی پیٹھ اگر نیری کان دویمہ ژورمہ تمس چھن توت واتت احرام کھولن کیں تمس چھ برابر گوڑ کرن عمرہ امہ پتہ یل حج تہ کری حج پتہ چھس کھولن یون مے مختصر امیک نقشت واریہ وضاحت حج تمتحس متعلق پرس مسئلہ عبداللہ بن عمر رضی اللہ تعالی عنہ سے I want to call Rasulullah sallallahu alaihi wasallam. Hataz it portes promote joinus maslas jawab Rasulullah sallallahu alaihi wasallam. Is shakas logus vanini the less jabontas prasami each on his babas. Hadrat Farooq Azam radiyallahu ta'ala anhu was magar tumi has won badal. تم دیت نہ یہ جواب کی تم دیت بدل جواب عبداللہ بن عمر گوس دون عدل میں ٹٹ ون میں بابن ون تی کر دوبلی سن دا وہی گو نازل رسول کریم صلی اللہ علیہ وسلم وہی گو نازل میں اس مولیس فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم سوال گشتے پود بوزن والن مز کش کش دپ ہتا حضرت عبداللہ بن عمر اس کتی اس پتا تو تندس مول اس اس پتا یہ سوا ارگی ہیک سب دت ات چھ جواب یت پوی یم سات ان مسلج وضاحت کرم چاس حضرت رسول کریم صلی اللہ علیہ وسلم ممکن حضرت عمر عاشین حاضر کے سو جہاد سندر سو تجارت سندر سو رشتہ سندر گومت سو اس کن جائی وے کن کام گومت ہو اس حاضر ہم بوز زبان در پیشانی محمد رسول اللہ صلی الله عليه وسلم فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم امير المؤمنين حضرت عثمان غنی رضی اللہ تعالی عنہ تمن نشائی مرتدین پیش کرن یعنی ایمو اسلام پت واپس اس گمیت کفر کی صورت اسندر اسلام ان پت تروک اسلام واپس گئی کفر اسندر یمن کی حز کرو امیر المومنین اندر جواب یم زولی حک نار اسندر
یم زولی ہو نارس اندر مگر صحابو کوری اعتراض پیغمبر اکرم صلی اللہ علیہ وسلم فرمومت یس مرتد گچی تمیز گچی تلواری سید گردن تلائی نارس اندر نتراون نتس کات کنی ماری شد پوڑی آیت پوڑ فرموی اسنا اسمان ہوئی تی یمون رسول رحمتان صلی اللہ علیہ وسلم فلا و ربک لا یومنون حتی یو حکموک فی ما شجر بینهم یہ حال چھ تمام خلفان متعلق تمام صحابان متعلق علی المرتضی رضی اللہ تعالی عنہ اس لشائی پیش کرن مجرمن ہن جماعتات زتری انسان یمو بنی دوس چومت مانتو اکی قسمک شراب مانتو اکی قسمک چرس یمو اس نشو کرمو یم نشن از سون معاشر تباشو کرمو زبردست تباشو گمت سون معاشر ات کیا چو؟ ات چو خاص وجه اسی ڈپریشن چو آسن اک عزیزوس ات پرتی عز کرن اوتروس شاید برسوار دو پروگراما یہ حضی ڈی پی ایس سنگمہ سندر ڈی پی ایس سنگمہ سندر اس بڑی بڑی سکال رہس انویسٹی ان ڈاکٹر رہس واریا بچے اس تا تھی میں کیا ہوا موقع تا تھی اسلام اس کات کرنے خاطر اسی ڈپریشن چھو مکن اسی ایس اکی ساتھ مقابل اور ٹیک کرنک ذہن چھو بڑی عمر امی چیزن واتن سن نوجوان اتا ہے پھلان یہ لوگ ٹی ڈی سی کریت ملازم بکیا شوس پی ایش ڈی کریت بہت تقدیر استحاب کریں آئی کہ تم لو پھلو کروریم حصتی واتن تمہیں علاو ان مقرر آشو کرمت حضرت رب عالمین جل جلالہ جل شاہ بے شمار مثال ات پر پور توکل تو بروس کرو اور ٹیک کرنے کی کوشش کریں بس ہاں کوشش جد جہد پن عیال حلال پٹھ کمائت کھاون تو چاون یہ جہاد پنن عیال حلال مزور پیٹ حلال تجارت کرت کھاون تو چاون یہ جہاد مگر وات تیتھ زبردست کوشش کرنے باوجود تی یہ مقرر آس چانس تقدیرس کورمت حضرت رب مگر امیک مطلب چھ ثہ بہ نڑ بڑ وٹھ تم مقرر کورمت مے وات پلیٹس اندر یت مے ث کر کوشش ث کارگر بن کھا ث مزور کر کھا ث دسل بن کھا چھان بن کھا تجارت کر کھا یا اللہ تعالیٰ حافظ منظور ث ملازمت سوزیا مگر وات تیتھ یہ ہراس یل ات پہ توکل کرو کھا نوجوان نی خودکشی کرنے تیل کی کھا نوجوان نیر تیل شراب چن خاطر کی بنگ چن خاطر کی واریا نوجوان کوری میرڈ خاندر گمت مے نش دپان خاندار حض آسان راس ڈڑ بج تان نئی کن آسان کتو نہ شاید زار آسان گند شاید شراب ستھ آسان شاید فلان جائے آسان فرمو رسول رحمت صلی اللہ علیہ وسلم یل کان وچھون امس فیسلٹیز سے مقابل جان امس کن ازو نو وچھن تمہ سات ازو تمس کس وچھن اس تہد کھوت پت پہن آس مے ون یہ اوتر اتہ سیمینار کس تقریرس اندر تم ونو دور حاضر میڈیکل سائنس یین دپن امہ پت شات کا بہترین علاج حضرت شیخ سعدی رحمت اللہ علیہ متعلق آمت یہ درو اک دو گھر سوچ سمجھ کیا سا جی یتس بزرگس اس نو کھرن چپی لگت کی نن وور اس پکن کھرا سان سندر عراق چ اک جائے حضرت شیخ سعدی رحمت اللہ علیہ پند نام شم سن بیت چھ کریما نام حق سنس لکچار سندر اس پڑھنا و بڑا رس کتاب دوبن از گسا جامع مسجد سلی پہن اللہ تعالی ہس منگا دعا دفاس مے سوز تہ پونس بانہ بوٹ یان ہا چپی حضرت پیرن تہ ونیو نا یہ پنس نیچیس دنس حقیر حاجت نون تی ضرورت آسی امہ سات تہ کرزی توجہ در دربار حضرت اللہ جل جلالہ امیک مطلب گو نس سوزم ٹاٹا لفاف توڑ نہ یہ حقیر حاجت تہ زانی زی کھم نی روا کرن وول دپک دکاندارس نش گس وزو مان مگر امہ خاطر پونس ضرورت سہ گی گوڈ سوز رب العالمین بلکہ ونس اگر حقیر حاجت بوٹک پھیت تی ضرورت آسی امہ سات تہ کرز توجہ در دربار حضرت شیخ سعدی درو دوپن از گسا سلی پہن جامع مشیر من ربس دفعہ مے سوز تو بانہ بوٹ یا چپی اور یل ووت ات وچھن اخ انسان امس اک زنگ
أمس أكيد زان شيخ سعيد دبر مي مونغوي نروبس مي دو مي شن دانواي زانغ دانواي خور سوجبين مي پاجي شكر كارو الحمد لله رب العالمين دانواري صحيح مگر پائدل تي هك پك يمس أكيد زانغ بيچيرس بيشو زاد خود جان تين او فرمو رسول رحمت الله صلی اللہ علیہ وسلم جان حساب سندر ام ساد اجو نو امس کنو چھن تو اجو تمس کنو چھن یس تو ہن کھوت پاتا فلا و ربک لا یومنون حتا یحکمو کفیما شجر بینہم ثم لا یجد فی انفسہم حرجا مما قضیت و یسلمو تسلیما یہ ہے اخ تو فصل پت گشن خوش دلی سان قبول کرن یعنی ہے بوسا مانن وول بہ مان ہن وے اس تے پھلے سے بہت ان دی لحاظ پیو میں مان تل کج مون نبی رحمت صلی اللہ علیہ وسلم لحاظ تو فوصلہ یہ گشک تسلیم آسن خوش دلی سان دل کھولت گشن کرن قبول یا سچ کال رسول اللہ صلی اللہ علیہ وسلم مضمون چھ بڑا وسی پانچ شک خود وش بیات پر پرمیت بہرحال وقت چھ تنگ دمانی اللہ تعالی ہس منگو سدین رود پر نو توفیق رود بوز نو توفیق پرت بوز دین میت تو ہی عمل کر نو توفیق رباتی کرنا یا سرزی شو تم نش بچا یا سی بیزار شو ربا یم گام کن بیمارن کر شفا یم محل کن بیمارن کر شفا حاضرن ہند بیمارن کر شفا